بسم اللہ الرحمن الرحیم۔ نزاکت آفرین ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس صبح گاہیَس منٛز چھُ اَسہِ تُہنٛدِ خٲطرٕ آز انتخاب کوٚرمُت شاعرِ مشرق علامہ اقبال علیہ رحمہ سُنٛد ییٚمہِ شعرٕ سۭتۍ: یہ فیضانِ نظر تھا یا مکتب کی کرامت تھی، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی۔ بسم اللہ الرحمن الرحیم۔ نزاکت آفرین ناظرین و سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی کہ سکھائے کس نے اسماعیل کو آدابِ فرزندی۔ شاعرِ مشرق علامہ سر محمد اقبال علیہ رحمہ سُنٛد یہِ معروف تہٕ مشہوٗر منظوٗم کلام۔ تہٕ اَمہِ حوالہٕ کرو أسۍ آز تۄہہِ سۭتۍ کینٛژن کتھن ہٕنٛز یاد دہٲنی۔ چنانچہ آز یِم ایامِ تشریق یا ایامِ ذی الحجہ چلان چھِ، اَسہِ زوٚن مُنٲسِب کہِ یِمن عید الاضحیٰ کٮ۪ن ایامن یُس اہمیت چھِ تاریخِ انسانیتس منٛز، کہِ اَمہِ حوالہٕ کرو أسۍ تۄہہِ سۭتۍ آز کینٛہہ گفتگو۔ اور تُہۍ کرو أسۍ پانس سۭتۍ آز یتھ سحرگاہی تہٕ چہل قدمی ہٕنٛدِس پروگرامس منٛز شاملِ حال۔ چنانچہ اتھ منظوٗم کلامس منٛز چھِ سر محمد اقبال اسہِ یہِ فکرِ یژھان تارُن زِ دُنیاہس منٛز ہسا چھِ زٕ وتہٕ، یا أسۍ ونو دۄن وتن ہٕنٛدِ ذٔریعہٕ یا دۄن طریٖقن ہٕنٛدِ ذٔریعہٕ عالمِ انسٲنیتس رہبری تہٕ رہنمٲیی مُمکِن۔ گۄڈٕنِچ کتھ چھِ یہِ، یہ فیضانِ نظر تھا، یعنی اللہ تعالیٰ سُنٛد فضل و احسان یِمن خوش نصیب منشن تہٕ بنی آدمن آسان چھُ، تہٕ تِہنٛدِ خٲطرٕ چھُ عالمِ عرشہِ پٮ۪ٹھ رہنمٲیی تہٕ رہبری ہُنٛد انتظام تہٕ اہتمام سپدان۔ سلیم الفطرت انسان چھُ ہر ہمیشہِ نوازنہٕ یِوان الہٲمی تہٕ القاء کیو پیغامو سۭتۍ۔ مگر دستوٗرِ دُنیاہَس منٛز رہبری تہٕ رہنمٲیی ہُنٛد چھُ بیٛاکھ اکھ وسیٖلہٕ، سُہ گوٚو أتھۍ شعرَس منٛز چھُ وَنان، یا کہ مکتب کی کرامت تھی، یعنی مکتب، مدرس، یِم زَن أکِس اِنسانَس سٕنٛز زِندگی، سیٖرت، کِردار بناونَس منٛز اہم رول ادا کران چھِ۔ گویا کہِ یِم زٕ چیٖز چھِ سٮ۪ٹھاہ اہم۔ اِنسٲنی زِندگی یا اکھ اِنسان سنوارنس تہٕ سُدھارس منٛز رول ادا کران۔ فطرتِ الٰہی اکہِ طرفہٕ تہٕ ربِ رؤوف العباد یا ربِ رؤوف بالعباد، تہٕ بیٚکہِ طرفہٕ چھُ مربی انسانیت، یعنی شروٗعات تہٕ ابتدا چھُ گژھان اِنسان سٕنٛز زِندگی سُوارنُک تہٕ سُدھارنُک أمۍ سٕنٛدٮ۪ن مربین، یعنی والدین کرامین ہٕنٛدِ کۄچھِ منٛز۔ اَوَے چھُ آمُت وننہٕ اَسہِ، تُہۍ ٲسۍزیو ہر ہمیشہِ یِم دُشوَے، یعنی یِم تُہٕنٛدِ زندگی ہٕنٛدۍ مُربی چھِ۔ رب ارحمہما کما ربیانی صغیرا۔ اے ربِ جلیل، ژٕ تھاو پننہِ رحمتٕکۍ تِم دریٖچ ہر ہمیشہٕ تِمن سانٮ۪ن والدینن پٮ۪ٹھ بالکل کھُلہٕ۔ تِم تھاوَکھ پننِس رحمتٕچ ژادرِ تل، تِکیازِ کما ربیانی صغیرا۔ اگر اَسہِ کانٛہہ وجوٗد چھُ بظٲہِر اللہ تعالیٰ سٕنٛدِ تخلیٖقی منصوٗبہٕ مُطابِق، تہٕ تَتھ منٛز یُس رول سانٮ۪ن یِمَن مُربِیَن ہُنٛد، والدینِ کرامَن ہُنٛد چھُ، تَوَے آو وَننہٕ ربیانی صغیرا، یعنی أمۍ چھُ دُشوَے یِمو زَن اَسہِ سٲنِس صُغرَس منٛز مُربی، یعنی یِتھ پٲٹھۍ رب العالمیٖن کائنات کٮ۪ن مخلوٗقن پٲروٲری کران چھُ، تہٕ مول موج چھُ أکِس اِنسانَس مُربی، یعنی پٲروٲری، پرورش، نشو نما دِنَس منٛز سرِ فہرست آسان۔ لہذا یہِ چارٕ مدِ نظر تھٲیِتھ کرٕ بہٕ تۄہہِ سۭتۍ کینٛژن کتھن ہٕنٛز یاد دہٲنی، یِم زن اَسہِ وقتاً فوقتاً ضروٗرت لگان چھِ۔ چنانچہ اللہ تعالیٰ چھُ اَسہِ قرآنِ مجیدس منٛز ہیٚچھناوان، میٲنۍ أکۍ برگزیدٕ بندن، یعنی حضرت ابراہیم خلیل اللہ، ییٚلہِ ہسا تٔمۍ زندگی ہُنٛد آغاز کوٚر سرزمیٖنِ ایران و عراق، یَتھ تاریٖخس منٛز أسۍ میسوپوٹیمیا چھِ وَنان، میسوپوٹیمین سِوِلایزیشنہِ منٛز، تہٕ تَمہِ وقتُک یُس زَن تَمہِ مُلکُک سربراہ اوس، یَتھ زَن نمروٗد وَنان ٲسۍ، تہٕ تٔمۍ سٕنٛدٮ۪ن رعایاہن درمیان ییٚمہِ ساتہٕ تٔمۍ پننہِ تعلیٖم و تربیتُک، یا بہٕ وَنہٕ رُشد و ہدایتُک آغاز کوٚر، تہٕ اَتھ آغازس منٛز کوٚر تِمو تفکر آیاتِ کائناتن پٮ۪ٹھ، تہٕ مُختٔلِف مراحلن پٮ۪ٹھ ٲسۍ تِم اللہ تعالیٰ سٕنٛدِ قۄدرتُک مُشٲہدٕ کران۔ تہٕ اَتھ مُشٲہدس درمیان گوٚو اَکہِ ساتہٕ یہِ تہِ اکھ واقعہ زِ تِم ٲسۍ بستی نٮ۪بر دوٗر دراز گژھان تہٕ پتہٕ ٲسۍ غور و فکر کران آیاتِ کائناتن پٮ۪ٹھ۔ پتہٕ فرمووُکھ أکِس موقعس پٮ۪ٹھ اللہ تعالیٰ وَنان، فلما رأى كوكبا، ییٚلہِ تِمو اَکہِ لَٹہِ تارُک وُچھ چمکوُن، دوٚپُکھ، هذا ربي، دوٚپُکھ، یِہوٚے گژھِ آسُن تیٚلہِ میون پروردگار۔ فلما أفل، یا أسۍ وَنو یِتھ پٲٹھۍ، ییٚلہِ ہسا سُہ لوٗس، تَمہِ پتہٕ دوٚپُکھ، نہ، یہِ ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ پتہٕ گٔے برٛونٛہہ کُن۔ یِتھے پٲٹھۍ غرض ییٚلہِ تِمو پتہٕ زوٗن وُچھ، فلما رأى قمرا بازغة، اور پتہٕ ییٚلہِ آفتاب وُچھُکھ، گوٚو آفتاب ماہتاب وُچھنہٕ پتہٕ ٲخٕر کار ییٚلہِ یِم سٲری لوٗسۍ، پتہٕ پوٚرُکھ، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ گوٚو ییٚمہِ کتھِ ہُنٛد اقرار کوٚرُکھ، اظہار کوٚرُکھ کہِ بہٕ چھُس پنُن توجہ تہٕ رویہِ سخن مرکوز کران تس ذاتِ ذوالجلالس کُن۔ فطر السماوات والأرض، یُس کائناتُک تخلیٖق کار چھُ، اور بہٕ چھُس تمام یِمو ظٲہری ذرایعو سہارا نِش بری گژھان۔ حنيفا وما أنا من المشركين۔ بہٕ چھُس نہٕ یِم سٲری چیٖز تٔمۍ سٕنٛدِس تشریٖکس، یعنی شرکتس منٛز تسلیٖم کران کینٛہہ۔ بہٕ چھُس یِمو ساروٕے نِش بری سپدان۔ بہرحال، یہِ پیغامِ وحدانیت ییٚلہِ تِمو مِلتس تہٕ قومس منٛز ترٛوو، تہٕ عام اِنسٲنی عقلہِ منٛز آیہِ نہٕ یہِ کتھ کینٛہہ، تہٕ یِتھ پٲٹھۍ پیوٚو تِمن پنُن یہِ آبٲیی وطن ترٛٲوِتھ بیٚکِس أکِس دوٗر دراز علاقس کُن، یتھ أسۍ از کل تہِ چھِ ونان سرزمینِ مصر۔ تہٕ بہرحال، سرزمینِ مصرس منٛز وٲتِتھ، پنٕنۍ رفیٖقِ حیات حضرت سارہ سۭتۍ ٲسِتھ، آیکھ تتہِ کینٛہہ مُشکلات مصرٕچ سرزمینہِ منٛز، یُس زن تمہِ وقتُک بادشاہ فرعون اوس۔ تہٕ تِمو کٔر تِمن سۭتۍ، أسۍ ونو یِتھ پٲٹھۍ کہِ تِہنٛز رفیٖقِ حیات یُس زن ٲس حضرت سارہ، تِمو ہیٚژے تِمن سۭتۍ بد اخلٲقی سان پیش یُن۔ مگر اللہ تعالیٰ چھُ پننٮ۪ن برگُزیدٕ بندن، یِم تٔمۍ سٕنٛزِ وتہِ منٛز آسان چھِ، پننیو تِمو غٲبی طاقتو سۭتۍ نوازان۔ توے چھُ آمُت وننہٕ حدیث منٛز، اتقوا فراسة المؤمن فینظرہ بنور اللہ۔ مومن سٕنٛدِس فراستس نِش ٲسۍزیو محتاط روزان، خوف کھٮ۪وان، ہُشیار روزان، تِکیازِ فینظرہ بنور اللہ، تٔمۍ سٕنٛز نظر چھِ آسان اللہ تعالیٰ سٕنٛدِ نوٗرِ الہیت نظر، تٔمۍ سٕنٛدٮ۪ن عاداتن تہٕ اطوارن چھِ اللہ تعالیٰ سٕنٛز نُصرت شٲمِلِ حال آسان۔ تہٕ بہرحال، یِتھ پٲٹھۍ حضرت سارہس سۭتۍ تِہُنٛد سلوٗک آو نہٕ خداوند ذوالجلالس خۄش کینٛہہ، تہٕ سُہ بادشاہ وقت گوٚو زٔمیٖن بوس۔ پتہٕ کوٚرُن بیٚیہِ استدعا، بیٚیہِ بدلییس نیت، تہٕ لگ بگ چھُ تاریٖخس منٛز ترٛیٚیہِ لٹہِ ہسا، تہٕ ٲخرس کوٚر تِم پتہٕ ہدیہِ تِمن پنٕنۍ اکھ شہزادٕ، یَس حضرت ہاجرہ ناو اوس۔ یہِ گٔے تِمن تفویض۔ تہٕ یِتھ پٲٹھۍ آیہِ حضرت سارہ علیہ السلامس تہٕ حضرت ابراہیم علیہ السلام دۄنوٕنیَن یہِ ہدیہِ پیش کرنہٕ۔ بہرحال، یہِ چھِ طویل تاریٖخ۔ وٕنکیٚنَس چھُ مےٚ تۄہہِ برٛونٛہہ کَنہِ أزکہِ ایامہٕ حوالہٕ کَرٕنۍ یہِ کہِ، تہٕ اَمہِ پَتہٕ سَپٕز حضرت ہاجرہ بار آوردٕ ثٲبِت، تِکیٛازِ ابراہیم علیہ السلامَن کوٚر دُعا خداوند ذوالجلالَس کُن، رب ہب لی من الصالحین۔ یعنی ابراہیم علیہ السلام ییٚلہِ درٛاو سفرس، وقال انی ذاہب الی ربی سیہدین، بہٕ چھُس وٕنکیٚنَس راہِ حقس منٛز، تہٕ اللہ تعالیٰ کرِ مےٚ ہدایت تہٕ رہنمٲیی۔ أتھۍ منٛز پوٚرُن، رب ہب لی من الصالحین، یعنی اولاد سٕنٛدِ خٲطرٕ دُعا۔ اللہ تعالیٰ فرموو، فبشرناہ بغلام حلیم، پتہٕ کوٚر اَسہِ تٔمِس بشارت عطا أکِس بُردبار تہٕ حلیٖم لختِ جگرٕ سٕنٛدِ حوالہٕ۔ تہٕ بہرحال، أمِس لختِ جگرٕ سٕنٛدِ حوالہٕ کیٛاہ سَپُد؟ چنانچہ یُتھُے اللہ تعالیٰ ہن أمِس یہِ اُمید دِژ تہٕ ٲخٕر کار سَپُد آفریٖن یہِ اکھ معصوٗم بچہِ۔ اور أمِس بچہِ سٕنٛدِ خٲطرٕ گوٚو ناو تجویٖز۔ تِمو فرموو کہِ مےٚ یُس یہِ دُعا کوٚر، اَتھ دُعاہَس ہسا سَپُد اِجابت۔ گوٚو اِجابت کِس بُنیادَس پٮ۪ٹھ خداوند ذوالجلالَن بوٗز میون دُعا، یہِ گوٚو مُستجاب۔ تہٕ یِمو کوٚر أمِس بچس عبرٲنی زبٲنۍ منٛز ناو اسماعیل۔ یہِ اسماعیل چھُ دۄن لفظن ہُنٛد مرکب۔ اسما، سما، شما، ایل۔ اسما گوٚو سما، سما گوٚو بوزُن۔ ایل گوٚو اللہ تعالیٰ سٕنٛز ذات۔ گوٚو خداوند ذوالجلالن ہسا بوٗز میون یہِ دُعا تہٕ تھوونس ناو اسماعیل۔ چنانچہ اسماعیل علیہ السلام روٗدۍ اِہِنٛدِس مربیتس اندر تہٕ تھوڑا گٔے کُنہِ حدس منٛز، یَتھ أسۍ وَنو لڑک پنس منٛز شٲمِل۔ اللہ تعالیٰ فرماوان، فلما بلغ معه السعي، ییٚلہِ ہسا یِم اَتھ درجہ بلوغیتس لڑک پنس منٛز وٲتۍ، معه السعي، ؤسۍ یِم پننِس والدِ مکرمہ سۭتۍ پکان ٹُکان، چہل قدمی کران، دوڑ دوٗپ کران۔ تہٕ أتھۍ اثناہس منٛز ہسا کوٚر خۄداوندِ ذوالجلالن ابراہیم علیہ الصلوۃ والسلامس رہنمٲیی تہٕ رہبری، ہدایت۔ فرمووُس بصورتِ وحی فی المنام۔ أتی فرمووُس، قال یا بنی انی ارى فی المنام۔ اَکہِ وقتہٕ ووٚن حضرت ابراہیم علیہ السلامن پننِس أمِس لۄکٹِس جِگرس کُن۔ کیٛاہ ووٚننس؟ قال یا بنی، اے میانہِ لۄکٹہِ جِگر، انی ارى فی المنام، مےٚ ہسا وُچھ خوابس اندر۔ کیٛاہ وُچھُم؟ انی اذبحک، مےٚ وُچھ بہٕ پننیو دستو ژٕ کران ذبح۔ فانظر ماذا ترى، ژٕ وَن تہٕ مےٚ چون کیٛاہ خیال آسہِ، چٲنۍ کیٛاہ رایا؟ قال یا ابت افعل ما تؤمر۔ تِمو فرمووُکھ، اے ابا جان، افعل، افعل چھِ صیغہ امر، ژٕ کر حض، ما تؤمر، سُہ چیٖز ییٚمیُک ژےٚ حُکُم سپدیمُت چھُ۔ ستجدنی ان شاء اللہ من الصابرین، ژٕ حض لبکھ مےٚ ضروٗر بُردبارن منٛز، تہٕ چٲنِس اَتھ یُس ژےٚ امرِ الہی چھِ اَتھ برٛونٛہہ کنہِ اطاعت گُزار، ان شاء اللہ۔ گویا کہِ اَتھ آیہِ کریٖمس منٛز چھُ اکھ تاریٖخ اکھ۔ بہٕ کرٕ تۄہہِ گوش گُزار اَمہِ حوالہٕ۔ چنانچہ حضرت ابراہیم علیہ الصلوۃ والسلام تہٕ حضرت اسماعیل علیہ السلام، یِمن دۄن، یعنی والد محتشم تہٕ یِہُنٛد یہِ فرزندِ ارجمند، یِمن درمیان یُس یہِ مکالمہٕ، یہِ گفتگو سپُد، تہٕ اَتھ گفتگوَس منٛز کیٛاہ چھِ سانہِ خٲطرٕ ہدایت تہٕ رہنمٲیی، بہٕ کرٕ مختصر وقتس منٛز تۄہہِ سۭتۍ اَتھ پٮ۪ٹھ آز کینٛژن کتھن ہٕنٛز یاد دِہٲنی۔ تہٕ یُس مےٚ ابتداہس اندر شعر سر محمد اقبال علیہ رحمہ سُنٛد پوٚر، یعنی یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھائے کس نے اسماعیل کو آدابِ فرزندی۔ گوٚو اَتہِ گۄڈٕنِچ کَتھ چھِ تَران فِکرِ، فلما بلغ، یوٚتامَتھ بَچہٕ آسان چھُ بلوغیتَس واتنَے، یعنی بچپن یا لڑکپنَس منٛز، اَتہِ توٚر فِکرِ کہِ والدینَن ہٕنٛدِ خٲطرٕ چھِ یَتھ آیہِ کریٖمَس منٛز کینٛہہ رہنمٲیی تہٕ رہبری۔ گوٚو بَچَس مقامِ مربیت عطا کَرُن، یعنی أمۍ سٕنٛز صحیح تربیت، صحیح نشو نما چھِ أکِس والدینَن، یا أسۍ وَنو یِتھ پٲٹھۍ والدین کرامین، چاہے یِم دوٚنوَے والدین کرامین پٮ۪ٹھ جداگان ٲسۍتن یا یکجا ٲسۍتن، کینٛہہ حقوٗق تہٕ خصوٗصاً مربی، یعنی تربیت کرٕنۍ اکھ اہم فِکرِ تارنہٕ یِوان اَسہِ کَتھ۔ سُہ گوٚو یہِ کہِ یُتھُے ہسا یِم تۄہہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ عطا یِن کرنہٕ، تۄہہِ پٮ۪ٹھ کیٛاہ ذِمہٕ دٲری چھِ عٲیِد سپدان؟ گوٚو، یِمن چھُ تۄہہِ مربیت کرٕنۍ، صحیح تربیت کرٕنۍ، تہٕ یِہُنٛد جسم اَتھ صحیح نشو نما دِنۍ اور یِمن صحیح تہٕ پاک ماحول میسر کرُن۔ پتہٕ کیٛاہ سپدِ اَمیُک؟ فلما بلغ، گوٚو وۄنۍ ییٚمہِ وقتہٕ یِم بلوغیتس واتن، گوٚو لڑکپن، یعنی 12-14 ؤری وٲنٛسہِ منٛز واتن یا اَمہِ علاوٕ ہٮ۪ن نوجوان، یعنی پھۄلوٕنۍ گۄلاب سپدن۔ معه السعي، پتہٕ ٲسۍزیوکھ یِم پانس سۭتۍ سۭتۍ مشغلہ حیاتن منٛز نِوان۔ اور ییٚمہِ ساتہٕ تُہۍ مشغلہ حیاتن منٛز یِم نِیوُکھ، یِہُنٛد وِجن، یِہٕنٛز نظر سپدِ وسیع۔ اچھا، دوٚیِم چیٖز، یِم حرکات سکنات تُہۍ کٔرِو تُہٕنٛدِس معیتس منٛز، تُہٕنٛزِ موجوٗدگی منٛز گژھن یِم اِنسپایر، یِم لبن رہنمٲیی تہٕ رہبری۔ گوٚو أسۍ وَنو، یِمن بخشِو تُہۍ مقامِ معیت، یعنی نزدیٖکی قربت، پانس لرِ لوٚر پکنٲیِوکھ، تاکہِ یِم ہیٚچھن، داچھن اتھ زندگی منٛز۔ اور دوٚیِم چیٖز کیٛاہ چھُ فِکرِ تران؟ گوٚو کہِ معہ سیاح، سۭتۍ سۭتۍ آسن تۄہہِ سۭتۍ یِم سیاح، یعنی پکان ٹُکان، تُہنٛدٮ۪ن تِمن مشغلہ حیاتن منٛز تۄہہِ شٲمِل حال روزان۔ پتہٕ فرماو اللہ تعالیٰ، قال یا بنی، اتہِ چھُ لفظ کوٚرمُت استعمال، یا بنی۔ گوٚو اتہِ توٚر فِکرِ، اولادن گژھِ بڑٕ پیارٕ محبت سان پیش یُن تہٕ پُکارٕنۍ۔ عام طور چھِ أسۍ پننٮ۪ن اولادن آز کل تِمو ناوو سۭتۍ یاد کران، یِم زن شایانِ شان چھِنہٕ آسان، یِم نہٕ اخلاقی مزینس سۭتۍ آراستہٕ چھِ آسان کینٛہہ۔ یا بنی سۭتۍ چھُ فِکرِ تران، یعنی والد محتشم حضرت ابراہیم چھُ پننِس لختِ جگر اسماعیل علیہ السلام بڑٕ پیارٕ سان پیش یِوان بُلاوان۔ پتہٕ کیٛاہ چھُس ونان؟ انی ارى فی المنام۔ پتہٕ چھُس ونان واقعہ، مےٚ سۭتۍ کیٛاہ گوٚو پیش۔ گوٚو اَمیُک مطلب گوٚو، یہِ چھُ أمِس پننٮ۪ن راز نیازن منٛز شٲمِل کران۔ مقامِ مودت عطا کٔرِتھ، پیار محبت دِتھ، پتہٕ کیٛاہ چھُ أمِس کران؟ یہِ چھُ أمِس پننٮ۪ن راز نیازن منٛز شٲمِل کران، ہمراز بناوان۔ گوٚو، اتھ عمرِ منٛز چھُ اولاد بناوُن مٲلِس پٮ۪ٹھ لٲزم کہِ یہِ بنایہِ تٔمِس ہمراز، أمِس نِش کرِ یہِ اظہار پننٮ۪ن ارادن ہُنٛد کہِ مےٚ کیٛاہ چھُ منشہٕ، مےٚ کیٛاہ چھُ غرض و غایت، فیوٗچر پلان پننہِ گرُک، چانہِ تعلیٖم و تربیتُک۔ گوٚو، اتھ ونو أسۍ مقامِ مشیت، یعنی اتھ منشس برونٛہہ کنہِ، یُس یہِ أمِس مٲلِس ماجہِ منشہٕ چھُ آسان، راے چھُ آسان، بچس متعلق فیوٗچر پلان چھُ آسان، یا یہِ أمِس زندگی منٛز پیش چھُ آسان آمُت یا یِوان چھُ، تہِ کرُن شِیر پننٮ۪ن اولادن سۭتۍ۔ ٹھیٖک؟ اور بیٚیہِ توٚر فِکرِ اَمہِ سۭتۍ۔ پتہٕ چھُس ونان خۄداے تعالیٰ أتی ہیٚچھناوان چھُس تٔمِس، فانظر ماذا ترى، اے میانہِ لختِ جگر، چٲنۍ کیٛاہ رایا؟ گوٚو اَتہِ توٚر فِکرِ، اولاد گژھن پانس مشیٖر بناوٕنۍ، یِمن گژھِ مشورٕ ہیوٚن۔ یِتھ پٲٹھۍ وقتِ خلیل اللہن پننِس لختِ جگرس، فانظر ماذا ترى، اے لختِ جگر، چٲنۍ کیٛاہ رایا چھِ اتھ منٛز؟ مےٚ کر تہٕ زٲنۍ یاب۔ گوٚو، یُس یہِ مشیٖر بناوُن اولاد، شِیر کرُن أمِس سۭتۍ، راے منٛگٕنۍ أمِس۔ اگر آز کل سٲنۍ والدین کریٖمن پننٮ۪ن اولادن یہِ مقام تہٕ مرتبہٕ دِن، تِمن ہمراز بناوُن تہٕ تِم پانس مشیٖر بناوُن، تِکیٛازِ یُس پھۄٹوُن گۄلاب چھُ آسان، یُس یہِ نو نِہال چھُ آسان، أمۍ سُنٛد دِل و دٮ۪ماغ چھُ آسان بڑٕ ہُشیار تہٕ یہِ چھُ ذہیٖن آسان۔ أمِس منٛز چھُ خۄداے تعالیٰ ہن وقتٕکۍ تقاضہٕ پیوستہٕ آسان کٔرمٕتۍ۔ یہِ ییٚمہِ جنریشنہِ ہُنٛد آسہِ تہٕ تَمِکۍ تمام چیٖز چھِ أمۍ سٕنٛدِس جِبلتس منٛز آسان خۄداوندِ ذوالجلالن اورَے ترٛٲومٕتۍ۔ یہِ چھُ اپڈیٹڈ آسان۔ والدین کریٖمین تہٕ یِمن چھِ فِکری سونٛچس منٛز آسان تفاوت، مگر اتھ جایہِ چھُ یہِ بڑٕ ہُشیار آسان، لہذا چھُ آسان پننٮ۪ن مشورن منٛز شٲمِل حال کرُن تہٕ أمِس چھُ یہِ مقام دیُن، یعنی یہِ چھُ مشیٖر پانس بناوُن۔ گوٚو، ییٚمہِ وقتہٕ اولادن سۭتۍ والدین یِتھ پٲٹھۍ پیش یِن، لٲزمی کتھا چھِ اولاد ہاوان اور رٕژ۔ اور یِتھ پٲٹھۍ چھُ اولادن ہٕنٛدِ خٲطرٕ تہِ اتھ آیہ کریٖمہس منٛز کینٛہہ نصایح کرنہٕ آمٕتۍ۔ گۄڈٕنِچ کتھ چھِ یہِ، ییٚمہِ وقتہٕ ہسا تُہۍ والدینن سۭتۍ سابقہٕ آسہِ، گُفت شنید آسہِ، کلام سلام آسہِ کرُن۔ گۄڈٕنِچ کتھ چھِ تران فکرِ کہِ أمۍ اولادن ییٚمہِ ساتہٕ ابراہیم علیہ السلامن پرُژھ، کیٛاہ پرُژھنس؟ إني أرى في المنام أني أذبحك۔ اے میانہِ لۄکٹہِ جگر، مےٚ وُچھ خواب۔ گوٚو، أمۍ ترٛوو پنٕنۍ راے أمِس کُن۔ إني أذبحك فانظر ماذا ترى۔ مےٚ وُچھ، بہٕ ژٕ پننیو اَتھو ذبح کرٕ، تہٕ البتہ چٲنۍ راے کیٛاہ چھِ؟ اولادن کیٛاہ ووٚن اورٕ؟ قال يا أبت افعل ما تؤمر۔ اے میانہِ والدِ محتشم، ابا جان، حُکم کیٛاہ چھی ژےٚ؟ افعل ما تؤمر۔ یہِ حظ یہِ أمۍ سمجھ مٲلِس سُنٛد یہِ پیغام حُکم۔ گوٚو اَتہِ توٚر فِکرِ اولادن کیٛاہ پزِ کرُن، ییٚمہِ ساتہٕ تِمن والدین کریٖمین کانٛہہ حُکم یا کانٛہہ آلو دِن۔ سر بہ سجود، مقامِ تسلیم و رضا، یعنی والدینن برونٛہہ کنہِ چاہے کہِ یہِ کیٛاہ تہِ حُکم آسہِ، سر بہ سجود سپدُن تہٕ کانٛہہ چونہٕ چرا نہٕ کرُن۔ گویا کہِ اتھ آیتس منٛز چھُ وننہٕ إني أذبحك، بظٲہِر چھُ ونان أمِس، مےٚ ہسا وُچھمُت ژٕ بہٕ ذبح کرٕ، یعنی زندگی چھِ ژےٚ نثار کرٕنۍ۔ گوٚو مٲلۍ سٕنٛدِس یا ماجہِ ہٕنٛدِس حُکمس برونٛہہ کنہِ چھِ زندگی اگر نثار تہِ کرٕنۍ آسہِ، کرٕنۍ چھِ۔ اِہِنٛزِ رایہِ پٮ۪ٹھ چھَنہٕ بیٚیہِ کانٛہہ راے، یعنی ترجیح دِنۍ کینٛہہ۔ آز کل یِم زن اَسہِ بچہِ چھِ، اگر حقیٖقی معنین منٛز وٕچھو، تِہنٛدِ خٲطرٕ چھُ یِہوٚے پیغام کہِ مٲلِس ماجہِ ہٕنٛزِ رایہِ برونٛہہ کنہِ گژھِ ہر ہمیشہِ سرنڈر کرُن، سر بہ سجود روزُن، تہٕ یہِ راے گژھِ پننہِ خٲطرٕ فٲصلہٕ مانُن۔ اچھا، دوٚیِم چیٖز کیٛاہ توٚر فِکرِ کہِ ییٚلہِ ہسا مٲلِس ماجہِ ہُنٛد حُکُم آسہِ، اَتھ برونٛہہ کنہِ گوٚو سرنڈر، تَمہِ پتہٕ ہسا گژھِ اَتھ رایہِ موافق پانہٕ روزُن۔ گوٚو، اَتھ چھِ أسۍ وَنان، ییٚمہِ ساتہٕ امر و نہی آسن، تہٕ امر و نہی انجام دِنَس منٛز پَزِ اَسہِ تِمَن تعاوُن فراہم کَرُن۔ تَوَے فرمووُن، افعل ما تؤمر، تُہۍ کٔرِو حظ یہِ تۄہہِ حُکُم آو کرنہٕ۔ گوٚو، میون حظ آسہِ تۄہہِ اَتھ برونٛہہ کنہِ تعاوُن، بہٕ آسہٕ تۄہہِ تُہنٛدٮ۪ن یَتھ یِمَن حُکمَن یا یِم تۄہہِ وٕنکیٚنَس امرِ الہی چھِ، اَتھ برونٛہہ کنہِ آسہٕ بہٕ بالکل تۄہہِ تابع۔ بہٕ حظ دِمہٕ تۄہہِ تعاوُن۔ ستجدوني إن شاء الله من الصابرين۔ گوٚو، یُس یہِ تۄہہِ خٲہِش ظٲہِر کٔرِو، یُس یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تۄہہِ امر چھُ، تہٕ اَتھ برونٛہہ کنہِ آسہِ میٲنۍ یِہوٚے کہِ بہٕ آسہٕ تۄہہِ پیش پیش، اور مےٚ ہسا چھُ پننہِ طرفہٕ یِہوٚے دعایہِ استعانت۔ استعانت مطلب، یعنی خداے وند ذوالجلالس مدد منٛگُن زِ یہِ کٲم انجام دِنس منٛز گوٚژھ مےٚ رۄب سُنٛد مدد شٲمِل حال آسُن۔ اور بیٚیہِ، ستجدوني إن شاء الله من الصابرين۔ میون یعنی وجوٗد، یا بہٕ وَنہٕ یہِ کہِ حیثیت حظ گٔژھ، یا بہٕ گوٚژھُس تِمن شخصن منٛز شٲمِل گژھُن، یِہنٛدِ خٲطرٕ اللہ تعالیٰ ہن لفظ استعمال کوٚرمُت چھُ صابریٖن، یعنی شاکریٖن۔ گوٚو، مےٚ ہسا چھُ اَتھ کَتھِ پٮ۪ٹھ شُکُر رۄبِ الجلیٖلَس کُن زِ بہٕ چھُسا پننٮ۪ن والدینِ کریٖمینن ہٕنٛدِس اَتھ حُکمہٕ کِس تعمیٖلَس منٛز پٔزۍ پٲٹھۍ پیش پیش، کہِ یہِ کٲم انجام دِنَس منٛز، یعنی یِہنٛدِس آلوَس برٛونٛہہ کنہِ نثار گژھنَس منٛز، تہٕ یُس مےٚ یہِ توفیٖق الہی میوٗل زِ بہٕ گوس پننٮ۪ن والدینِ کریٖمن برٛونٛہہ کنہِ سر بہ سجوٗد، تہٕ مےٚ کوٚر یِہنٛدٮ۪ن خٲہِشن پٮ۪ٹھ اُترنٕچ کوٗشِش۔ لہذا یہِ صبر و شُکرُک مقام گٔژھِن مےٚ شٲمِل حال۔ توے فرمووُکھ، ستجدوني إن شاء الله۔ اللہ تعالیٰ سٕنٛز تاییٖد، نُصرت آسہِ مےٚ انشاءاللہ شٲمِل حال، تہٕ بہٕ گژھٕ تٕہٕنٛز اطاعت یا بہٕ گژھٕ تُہُنٛد یہِ امر بجا اننس منٛز تاییٖدِ الہی سۭتۍ کامیاب تہٕ کامران۔ تہٕ مجموعی طور فِکرِ کہِ اللہ تعالیٰ سٕنٛدِ یِم پیغامات یُس زَن آز أسۍ ایامِ تشریق کہِ حوالہٕ یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھائے کس نے اسماعیل کو آدابِ فرزندی۔ تہٕ یِم آدابِ فرزندی ییٚتہِ اللہ تعالیٰ سُنٛد أمٮ۪ن فیضانِ نظر اوس، کرم اوس، تَتہِ ٲس والدینن ہٕنٛز صحیح تربیت۔ لہذا اَتھ آیتَس منٛز چھُ سانہِ خٲطرٕ یِہوٚے بہتریٖن سبق کہِ دُشوَے چیٖز ہسا چھِ اِنسان سٕنٛز زندگی سنوارنَس تہٕ سُدھارنَس منٛز اہم رول ادا کران۔ نصرتِ الٰہی، تائیدِ الٰہی، یعنی فطری تقاضہٕ یِم خۄداے تعالیٰ ہن اِنسانَس دِتمٕتۍ، عطا کٔرمٕتۍ چھِ، تہٕ بیٚیہِ والدینن ہٕنٛز مربیت۔ اَکہِ طرفہٕ چھُ رۄب سٕنٛز ربوبیت تہٕ بیٚکہِ طرفہٕ چھُ والدینن ہٕنٛز مربیت۔ گوٚو ربوبیت تہٕ مربیت، یِمے زٕ چیٖز۔ أتھۍ ووٚن شاعرِ مشرقن، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت۔ یِمے زٕ چیٖز چھِ اِنسان سٕنٛز زندگی بناونَس منٛز اہم رول ادا کران۔